اَسہِ چھُنہٕ یہِ کَمومُت کیٚنٛہہ باقٕے لیٖڈرَن نِش نہ پونٛسہٕ چھُنہٕ کَمومُت مےٚ کِچَن منٛز سیاز دانا فون تہِ لگوٕ ضوٚرتھ نہ بہٕ چھُس سُہ لیٖڈر کیٚنٛہہ سُہ کریزی لیٖڈر تمہِ ساتہٕ تِمن أمِس کٲنٛسہِ دُکانَس منٛز کٲنٛسہِ روزگار مار دِمو نہٕ أسۍ کٲنٛسہِ کیازِ ییٚتہِ چھِ سٲری پٔرمٕتۍ لیٚکھمٕتۍ بَچہِ بُزرگ چھِ دوس کٔر مےٚ راتھ ییٚلہِ یِم آیہِ تِژا مَسلہٕ چھُ یِتُے یوت یہِ ہسا کرو أسۍ تیٚلہِ پَنچایتَس اَنڈر دُکان تُلو نہٕ أسۍ کیٚنٛہہ پَنچایتَس اَنڈر کرو پَنچایتَس کیاہ ڈِسایڈ پیٚو وۄنۍ چھُ ہُم کٲنٛسہِ ییٚمہِ تہِ یہِ چھُ پراپرٹی ییٚمہِ سُنٛد یِم مطلب اَتٮ۪ن بَنوو چاہے سِٹیٹ لینڈ چھُ یہِ مَگر پراپرٹی چھِ ییٚمہِ چھِ رۄپیَس 4 لَچھ 10 لَچھ لَگہِ دُکانَس تَتھ تہِ چھُ اکھ پرٛپوزل اکھ بَنان اللہ تعالیٰ ژےٚ دِمو نہٕ کیٚنٛہہ یہِ ہسا یہِ کِراے چھِ دِنۍ یہِ چھُ پَنچایتَس کُن دَپان ہو سکتا ہے گژھِ مےٚ یہِ کِراے چھا ٹھیٖک یِم ٹاونَس منٛز چھِ تِم گژھِ مُنسپٔلٹی اَنڈر کٔرِتھ یہِ ہسا یہِ مُنسپٔلٹی اَنڈر مَگر یِہُنٛد تہِ چھِ سونٛچان نہ اَتھ کِتھ پٲٹھۍ کرو وے واوٹ وٕنکٮ۪ن چھُ ڈی سی صٲبَن تھوٚمُت مِٹِنٛگ اَسہِ نہ وٕنکٮ۪ن کَہہ پُلیٖس کَنٹرول روٗم چھُنہٕ ترٛاوان تُہُنٛد روزگار یی نہٕ شیرنہٕ کیٚنٛہہ پَتہٕ ووٚن تٔمۍ ٹرٛیڈَس تہِ عبدالرشیٖدَس دوٚپنَس مُجھے اِن کا لِسٹ چاہے دُکاندارُن کانٛہہ وہ مُجھے کَل آپ بیچ دو اِنشاء اللہ أسۍ گژھو تۄہہِ سۭتۍ سُہ کیٛاہ وَنہِ مٔزیٖد تہٕ جِناب علی أسۍ کَرو تٔتھۍ فالو گوٚو مِسٹیک اَسہِ ووٚن یِمَن ہے تُہۍ کٔرِو دۄن دۄہَن منٛز اَنٛدر یہِ ہَسا یہِ خٲلی دُکان سُہ تہِ ووٚن تِمَن اَسہِ مگر یہِ دِمو نہٕ عبدالرشیٖد تۄہہِ دِمو نہٕ نۄقصان گژھنہِ اَسہِ چھِ بَڑٕ یہِ مافیا چھِ اَتھ منٛز چھِ مِنِسٹَر پھَسان ایم ایل اے پھَسان کٔمِشنَر پھَسان یہِ ہسا یہِ افسر پھسان بَجہِ لیولہِ ہِنٛدۍ تِمن لگہِ حِساب تِمن چھُ زٔمیٖن دیُن واپَس پَٹوٲرِس ووٚن تٔتھی کٔرِو رٲبطہٕ اَدٕ بَچے یِم دُکان نہ تہٕ اگر دُکان 4-10 پھٕٹرایے گٔیو نۄقصان اللہ تعالیٰ سارنٕے کَرِ ہا نہٕ کیٚنٛہہ مگر دۄہے دُکان واجے گٔیو نۄقصان تٔمِس اوس سامان تہِ تٔمِس سورُے مگر ییٚمہِ ساتہٕ أسۍ یِتھ پٲٹھۍ گٔے یَکُت بی جے پی تَتہِ چھِ ذِمہٕ دٲری آسان مےٚ چھُ یہِ رِپوٹ واتناوُن برونٛٹھ بھاے یِتھ پٲٹھۍ چھِ دٔلیٖل ییٖتۍ أسۍ تَتہِ کیٚنٛہہ ییٚتہِ چھُ اَسہِ ہُتھ ییٚتہِ چھُ أسۍ ییٚتہِ چھُ اَکُے مےٚ چھُنہٕ یوٚژھمُت یہِ اللہ تعالیٰ چھُنہٕ یہِ کیٚنٛہہ تہٕ مٔزیٖد یہِ حظ أسۍ کرو وٕنکیٚن ڈی سی صٲبَس سۭتۍ کَتھ اَتھ بارَس منٛز کرو أسۍ کیٛاہ تہٕ باقٕے یِم دٔچھِنۍ کھوٚوُر چھِ اَگر أسۍ کُنہِ جایہِ زٔمیٖنَس 4-10 کَنال کرو خٲلی سُہ چھُ ییٚتہِ گام کہِ بہبوٗدی خٲطرٕ تَتٮ۪ن بَناوو ہَسپَتال تَتٮ۪ن بَناوو سِٹیڈیَم تَتٮ۪ن بَناوو باقٕے چیٖز تہٕ یِمن دُکاندارَن چھےٚ نہٕ کانٛہہ أسۍ زانو یِم دۄہ پانہٕ ؤنۍ سٲری أسۍ پانہٕ بہٕ تہِ چھُس نہٕ غلط دار اَسہِ چھُ سورُے ڈِپینڈنٹ تۄہہِ چھو غریٖب بَچاوان یہِ چھِ غریٖبن ہٕنٛز پارٹی یہِ چھَنہٕ أمیٖرن ہٕنٛز پارٹی کیٚنٛہہ بی جے پی چھِ غریٖبن ہٕنٛز پارٹی أسۍ چھِ یژھان کہِ غریٖبن گژھِ مدد گژھُن تۄہہِ وٕچھو تۄہہِ اَسہِ دیُت راشن تہِ فری اَسہِ دیُت یہِ ہسا یہِ أمیٖر تہِ تٔتھۍ ہسپتالس منٛز غریٖب تہِ چھِ تٔتھۍ ہسپتالس منٛز چھا چھِ ٹھیٖک تٔمِس تہِ تٔتھۍ ہسپتالس علاج چلان ییٚمِس تہِ تٔتھۍ علاج چلان نتہٕ اوس آسان أمیٖر یہِ ہسا یہِ پرٛیویٹ ہسپتالن منٛز غریٖب اوس آسان گورمینٹ ہسپتالس منٛز وٕنکٮ۪ن چھِ اَکُے اس لیے تھوٚو نہٕ اَسہِ غریٖبن تہٕ أمیٖرن تھوٚو نہٕ سانہِ بی جے پی یَن فرق کیٚنٛہہ جو شرعی لائن تھی اس کے پاس اس لیے ہم ڈی صاحب کے پاس آئے تھے کل ہمارے پاس آئے تھے ہرناک کے لوگ جو ہرناک کم سے کم 100-150 دکان تھی وہاں تو وہاں سے ہم نے اسٹارٹ کیا کہ ہم نے ڈی صاحب کے نوٹس میں لائے تھے کہ میں پہلے وہاں گیا تھا اب ہم پورا ٹیم میرے ساتھ جو جنرل سیکرٹری مقبول صاحب ہے راکیش جی ہے ڈسٹرکٹ پریزیڈنٹ یوتھ ہے وجاد صاحب ہے جو ہمارے سینئر لیڈر بھی ہے اور پرباری بھی ہے اور اس کانگریس ساؤتھ کا پارلیمنٹ کانفرنس کا انچارج بھی ہے اس لیے ہم ڈی سی صاحب کے نوٹس میں ہم لائے تھے اس نے ڈی سی صاحب نے آشواسن دیا تھا کہ ہم کسی غریب کو پریشان نہیں کریں گے کسی جگہ جو جس نے دکان بنایا تھا اس اسٹیٹ لینڈ میں اس کو پریشان نہیں کریں گے کیونکہ رورل ایریا میں جو بھی دکان بنے ہیں وہ پنچایت کے انڈر ہم کریں گے اور جو ٹاؤن میں ہے سٹی میں وہ ہم منسپلٹی کے انڈر ہم کریں گے کیونکہ کرایہ اب
آج سے اب جو کرایہ دینا ہے اب یہ پنچایت لے لیں گے کیونکہ اب وہ. اور دوسری بات یہ ہے کہ جو بڑے مافیا ہے جو مطلب یہ ایم ایل اے اس میں آ گئے تھے, منسٹر آ گئے, بڑے بڑے افسر ایم ایل اے بیوروکریٹس آئے تھے, تو اس کو ہم نہیں بخشیں گے کیونکہ یہ غریبوں کی پارٹی ہے. بھارتیہ جنتا پارٹی یہ غریبوں کی پارٹی ہے. ہم غریبوں کے لیے ہم نکلے تھے اور غریبوں کو ہر جگہ ہم مدد کریں گے.